فاطمہ زہرا۔ یا حسین، یا حسین، یا حسین، یا حسین، یا حسین۔ گوٚوُس بہٕ یی پھِران۔ سرناز بدن شوٗژان۔ فاطمہ زہرا، آمُت چھُ سیرا، او میانہِ حسین۔ رنگ رنگ آزاد۔ فاطمہ زہرا، پیومُت چھم سیرا، او میانہِ حسین۔ گُزران بنٛد کس باد ہیوٗ۔ کس باد ہیوٗ۔ گُزران بنٛد کس باد ہیوٗ۔ کس باد ہیوٗ۔ فاطمہ زہرا، پیومُت چھم سیرا، او میانہِ۔